مارشل ٹی وی میں آپ کا خیر مقدم، میں ارشاد وانی گراؤنڈ رپورٹ کے ساتھ۔ اس وقت ہم وادی لولاب کے سیور علاقے میں ہیں۔ آپ کو ہم بتاتے چلیں کہ کل اس علاقے میں کافی شدید ژالہ باری ہوئی اور وہی بارشوں کا سلسلہ شام سے ہی جاری رہا، اور جس وجہ سے یہاں اس علاقے میں کافی زیادہ نقصان ہوا۔ اگر کھڑے فصلوں کی بات کریں، پنیری کی بات کریں، اس کے ساتھ ساتھ میوے باغات میں بھی بہت زیادہ نقصان ہوا۔ لیکن یہاں ایک ندی بہتی ہے، اس کی وجہ سے ان کو ہمیشہ خطرہ لاحق رہتا ہے۔ اس وجہ سے یہ لوگ کافی پریشان ہیں اور یہ ضلع ترقیاتی کمشنر کپواڑہ، اس کے ساتھ محکمہ اریگیشن اور کنسرن ایم ایل اے سے اپیل کرتے ہیں کہ اس علاقے پر خاصی توجہ دی جائے۔ اس علاقے کے اور بھی بنیادی مسئلے ہیں، جس میں سڑک، پانی اور بجلی کا بھی فقدان ہے۔ أسۍ حظ چھِ پریشان حال، أسۍ چھِ کیٛاہ وَنان یہِ اَتنَس اَسہِ یِوان آبَس منٛز چھِ أسۍ، أسۍ چھِ مکان زٕ ترٛےٚ ییٚتہِ ہُتہِ ژور مکان چھِ أسۍ، اَسہِ چھُ محلہٕ اَکھ یِتھَے پٲٹھۍ، أسۍ چھِ پریشٲنی حال، اَسہِ چھِ کیٛاہ وَنان یہِ یَتہٕ کۄلہٕ یِوان، راتھ یُتھُے یہِ اَوُر چھُ کَران بَس تیُتھُے چھَس بہٕ ژَلان ییٚتنَس۔ مےٚ چھُ ہُکیٛاہ کُلُف دِتھ مکان، مےٚ چھُنہٕ اَتنَس کانٛہہ یہِ، بہٕ کیٛاہ پٲٹھۍ کھَسہٕ ہُتھ، مےٚ چھُنہٕ، یہِ چھِ گامٕچ وَتھ، یہِ چھُ محلہٕ مُقدم محلہٕ چھُ، گام چھُ پریشٲنی حال، أسۍ کیٛاہ کَرو؟ یُتھُے گگراے چھِ کران، یُتھُے اَوُر چھُ کران، تیُتھُے چھَس بہٕ ژَلان ییٚتنَس۔ پَتہٕ چھَس بیٚہوان لُکَن ہُنٛد دروازٕ۔ بہٕ حظ چھَس سورُے محلہٕ چھِ ییٚتنَس ژَلان، یَتھ چھِ سٲرسٕے محلَس ڈیمیج۔ مےٚ حظ چھُ وٕنکیٚنَس نیٚچوٗ ہِندُستانَس منٛز وٕنکیٚنَس۔ سُہ اوس، تٔمِس گوٚو صُبحن پٮ۪ٹھ ٹٮ۪نشَن۔ سُہ چھُ مےٚ کران، "موجی، یہِ کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟" تَس ووٚن نہٕ مےٚ، بہریٛایَس نہٕ وَنَس کینٛہہ، سُہ چھُ لُکَس گٲڑۍ چلاوان۔ بہٕ حظ چھَس وٕنکیٚنَس پریشانہِ حال، بہٕ چھَس وٕنکیٚنَس رِزق چھُنہٕ مےٚ کھیوٚمُت کینٛہہ۔ ژٕ وٕچھ، مےٚ چھُ پرٛٮ۪شَر کھوٚتمُت، اَمی بہانہٕ چھَس بہٕ صُبحن پٮ۪ٹھ چھَس بہٕ مَران۔ دۄن ڈاکٹرن نِش گٔیَس بہٕ دَوا۔ ژےٚ چھُے باسان خطرٕ مکان ژَلہِ؟ مےٚ چھُ، آ، بَس، مےٚ چھُ وٕنکیٚنَس سٲرسٕے گامَس چھُ یَتھ محلَس خطرٕ۔ بہٕ چھَس وٕنکیٚنَس پریشٲنی حال، مےٚ دِیِو اِنصاف، بہٕ کیٛاہ کَرٕ، بہٕ کَپٲرۍ اَژٕ مکانَس منٛز، بہٕ کوٚت گژھٕ، بہٕ کیٛاہ کَرٕ؟ مےٚ چھُنہٕ، بہٕ زَن بے وَسہٕ ہا، بہٕ ہیر لٲگِتھ چھَس بہٕ راتہٕ پٮ۪ٹھ أتھۍ پٮ۪ٹھ کھٔژمٕژ۔ وۄنۍ چھَس بہٕ وَنان اے پی سی صٲبَس، مےٚ کَر ییٚتنَس، بہٕ گژھٕ کُنہِ لایق ییٚتنَس، ایم ایل اے صٲبَس، یوٚتام وات، مےٚ کَر ییٚتنَس یہِ اِنصاف کَر۔ بہٕ کیٛاہ کَرٕ، بہٕ کوٚت گژھٕ؟ مےٚ چھُ بَچہٕ اَکھ۔ ایم ایل اے صٲبَس چھَس بہٕ کَران اِنصاف، مےٚ دیٖتَن اِنصاف۔ بہٕ کیٛاہ کَرٕ، بہٕ کوٚت گژھٕ؟ معموٗلی پٮ۪وان، سہلاب حظ چھُ یِوان، أسۍ نہ حظ چھِنہٕ بَچہٕ پَتہٕ أنٛدرٕ کَنۍ تھاوان، نہ چھُ اَسہِ موقعہٕ نٮ۪بَر نیرنَس، نہ چھُ اَسہِ موقعہٕ أنٛدرٕ بیٚہنَس۔ ٹوٹل حظ آبُک نِشان وُنہِ راتَس۔ منٛزباگ، منٛزباگ چھُنہٕ حظ، اَسہِ حظ چھِ ییٚمہِ سایڈٕ تہِ کۄل، ییٚمہِ سایڈٕ تہِ حظ چھِ کۄل۔ اگر أسۍ نیرو، گژھو کوٚت، ییٚلہِ نہٕ حظ اَسہِ موقعے اوس نیرنَس۔ اچھا، یُس یہِ راتھ ڈوٹھ پیوٚو، اَمہِ سۭتۍ پیوٚو زٔمیٖنَس نۄقصان گوٚو؟ واریاہ زبردست، اَسہِ نہ حظ روٗد نہٕ فصل ٹوٹل حظ، باغ حظ ٲس، مٮ۪وٕ حظ ٲس، ہاکھ حظ اوس، ہے کِہیٖنۍ نہ حظ روٗدُے نہٕ کِہیٖنۍ۔ کِہیٖنۍ حظ روٗدُے نہٕ۔ فصل روٗدُے کِہیٖنۍ۔ فصل حظ روٗد، پیوٗنٛت حظ روٗد نہٕ، دانہِ نہ حظ روٗد نہٕ کِہیٖنۍ، دانہِ حظ روٗد نہٕ کِہیٖنۍ، مگر فصل بیول واریاہ۔ تھل ٲسۍ تھٔج نارِ منٛز، سُہ تہِ حظ گٔے ختم۔ سُہ تہِ حظ ختم گٔے، سورُے حظ گوٚو ختم۔ سُہ تہِ حظ مۄکلے، تھل تہِ حظ مۄکلے، ہاکھ تہِ مۄکلیو، باغن گوٚو نۄقصان، کُلٮ۪ن حظ گوٚو نۄقصان۔ وۄنۍ نہ حظ چھُنہٕ اَسہِ آبُے خطرٕ کینٛہہ، اَسہِ چھُ نارُک تہِ حظ خطرٕ، اَسہِ چھُنہٕ گاڑِ ہُنٛد، مطلب، تُہۍ وٕچھِو حظ، یوٚتَتھ تام ہیٚکہِ حظ فایَر سٔروِس وٲتِتھ؟ اَسہِ نہ حظ چھُنہٕ وَتھ تہِ کِہیٖنۍ تہٕ بۄنٛڈ تہِ چھُنہٕ کِہیٖنۍ، اَسہِ حظ نیوٗ مَرگُزار تہِ آبَن حظ۔ مےٚ باسان، سٲنۍ میت تہِ ما آسنکھ واتنٲومٕتۍ خبر کوٚت حظ۔ سُہ تہِ حظ چھُ ژوٚلمُت نیٖرِتھ، یَتھ منٛز چھُنہٕ کانٛہہ اِنصاف دِوان، صرف حظ چھُ پوٚت نہٕ أسۍ ووٹَے یٲتۍ نِوان۔ نۄقصان حظ گوٚو، أکیٛاہ یِم جایہِ نیرِ ہے شُر سوزان آسہِ ہے سکوٗل، پَتہٕ کَپٲرۍ، پَتہٕ أنۍ خام مٔنٛزۍ اَسہِ۔ فصلَس گوٚو نۄقصان۔ فصلَس وصلَس حظ نَزَن ووت خطرٕ، پَتہٕ ژٔلۍ أسۍ خام مٔنٛزۍ ہُپٲرۍ، وٲتۍ سڑکہِ پٮ۪ٹھ، کَرو کیٛاہ؟ یِم حظ چھِ نریگاہَس منٛز تھاوان، مگر دۄہ ژور چھِ یِمَن نیران، کۄل یی نہٕ حظ، یِم چھِ گژھان پانَے ؤسِتھ۔ وۄنۍ حظ چھِ أسۍ ایم ایل اے صٲبَس، ڈی سی صٲبَس گُزٲرِش کران، تَس یِیِن حظ، موقعہٕ کٔرِن حظ، اگر حظ أسۍ گٔمٕتۍ چھِ وٕنکیٚنَس پریشان، اَسہِ کٔرِن حظ اِنصاف۔ کیٛاہ أسۍ حظ چھِ لۄکٕٹۍ بَچہٕ، أسۍ کوٚت حظ گژھو؟ أسۍ زَن حظ کَڑوکھ صُبحٲے بَچہٕ سکوٗل، نیرو کَپٲرۍ حظ؟ ییٚلہِ نہٕ حظ وَتھٕے ٲس، نہ حظ چھِ سڑک، نہ چھِ کانٛہہ قٕصہٕ۔ اگر حظ سڑک گارنہِ نیرو، سُہ چھِ تھاوان نریگاہَس منٛز، سُہ مہ حظ چھُ کُنہِ کارِ ہٕنٛز گژھان، تَتھ حظ چھِ گژھان۔ تیٖژ کۄل چھِ یِوان، أڑۍ چھِ ژَلان کھَہہ کِنۍ، گژھان کوٚت؟ پٮ۪ٹھٕ اوس پٮ۪وان، گژھو کَتھ کُن؟ مکانَن منٛز معموٗلی روٗد چھُ پیٚوان، دۄہَے چھُ سہلاب یِوان۔ یَتھ چھُ دۄہَے سہلاب یِوان۔ یَتھ چھُ دۄہَے سہلاب یِوان۔ پَرُس تہِ کوٚرُکھ یی، أنۍ یَتَتھۍ، واتنٲو یَتَتھۍ، کٲنٛسہِ کوٚر نہٕ خیال، کٲنٛسہِ أکۍ کوٚر نہٕ خیال۔ أسۍ چھِ ووٹ ترٛاوان، سٲنۍ ووٹ چھِ ضایع گژھان۔ ڈی سی صٲبَس، ایم ایل اے صٲبَس، اَسہِ حظ گٔے پرٛابلِم، اَسہِ حظ گوٚو ڈوٹھ سۭتۍ نۄقصان۔ فصلَس ڈوٗنۍ کُلۍ ٲسۍ، تِم تہِ مۄکلے، مٮ۪وٕ باغ اوس، سُہ تہِ مۄکلیو، یہِ حظ یہِ دانہِ بیول اوس، سُہ تہِ مۄکلیو اَسہِ۔ دوٚیِم کَتھ، دوٚیِم چھُ اَسہِ یہِ رِکوٮ۪سٹ، اَسہِ حظ چھُنہٕ روڈ کِہیٖنۍ۔ اَسہِ حظ چھِ پرٛابلِم گٔمٕژ، اَسہِ چھُنہٕ روڈ کینٛہہ، اَسہِ چھُنہٕ مَرگُزارَن پرٛابلِم، روڈَن پرٛابلِم، تہٕ اَسہِ کُن چھُنہٕ توجہ دِوان۔ یُس یہِ کۄل چھِ وَسان، اَتھ کیٛاہ چھُ ناو؟ یَتھ چھِ کۄکَر کۄل حظ ناو، کۄکَر نالا چھِ یَتھ وَنان، کۄکَر نالا۔ پٔتمہِ لَٹہِ تہِ کَرے واریاہ اَسہِ یِمَن رِکوٮ۪سٹ کَرے، تمام گورمٮ۪نٛٹَس کَرے رِکوٮ۪سٹ، یَتھ وٕچھتو، یَتھ کیٛاہ پرٛابلِم چھِ۔ تِم چھِ دِوان نریگا بنٛڈ، یِم کالہٕ چھِ دِوان، صُبحٲے چھِ آسان پَتھر حظ۔ تَمہِ سۭتۍ چھُنہٕ گژھان ییٚتہِ کینٛہہ۔ اَسہِ دَپیٛاو، یَتھ دیٖتو کرٛیڈ بنٛڈ دیٖتو یَتھ، ییٚمہِ سۭتۍ یہِ گام بَچہِ۔ یُس یہِ راتھ یہِ ژالہ بٲری گٔے، یُس یہِ بٲرِش پیٚیہِ راتھ، تہٕ کافی ڈوٹھ پیوٚو زیادٕ، تَمہِ سۭتۍ کوٗتاہ گوٚو علاقَس نۄقصان، کَتھ کَتھ چیٖزَس؟ 99% گوٚو نۄقصان، 99% گوٚو، مٮ۪وَس گوٚو نۄقصان، وارٮ۪ن گوٚو نۄقصان، بیلِس گوٚو نۄقصان، ڈوٗنۍ کُلۍ تِمَن گوٚو، ہر کُنہِ مٮ۪وَس گوٚو نۄقصان۔ پانہٕ تہِ وٕچھِو تُہۍ پانہٕ ییٚتہِ اگر بَچہٕ نیران سیوٚد گَرٕ، ژیٖرۍ ہیٚکہِ نہٕ نٮ۪بر تہِ نہٕ أسۍ نیٖرِتھ، تیوٗت کھوٚت سہلاب آسمان۔ ژٕ وٕچھ حظ پانہٕ، ژٕ کر نظر پانہٕ وٕچھ تہٕ بَنٲیِو تُہۍ پانہٕ کوٗتاہ چھُ پَتھر کُلٮ۪ن ہُنٛد پَن حظ۔ وہی انہوں نے کہا کہ یہاں پر ہم نے کئی بار آج منصف ٹی وی کے گراؤنڈ رپورٹ میں اس وقت ہم علاقہ ورنو سیور سے سیدھے آپ سے بات کر رہے ہیں اور امید ہے کہ یہ ویڈیو نشر ہوتے ہی ضلع انتظامیہ، اس کے ساتھ ساتھ کنسرن MLA آج خود اس علاقے کا معائنہ کریں اور ان کا جائزہ لیں اور ان کے ساتھ انصاف فراہم کیا جائے۔ اسی گراؤنڈ رپورٹ کے ساتھ میں منصف ٹی وی کے لیے ارشاد وانی، سیور لولاب سے۔